نظارۂ علم و فن ہے چمن صوت الاولیاء، لالہ زارِ علم و فن ہے چمن صوت، لالہ زارِ علم و فن ہے چمن۔ تِہنٛز مبارکہ چھُ تہِ یار بنُن حضرت سیدنا محمد رسول اللہ۔ ملکِ شام پٮ۪ٹھے گٔے بے قرٲری۔ حضرت سیدنا صدیق اکبر رضی اللہ عنہ اوس، یہِ آو دوان دوران تہٕ ووت عرب۔ ییٚلہِ عرب ووت، اَتہِ چھُ ژھانڈان أین محمد رسول اللہ، اَتہِ چھُ ژھانڈان جناب نبی پاک علیہ السلام۔ حضور چھُ أکِس جایہِ تشریف فرما۔ صدیق اکبر گوٚو برٛونٛہہ کَنہِ۔ دَپان، وُنیُک تام یِم پیغمبر آمٕتۍ، تِمو چھُ سوٗزمُت کانٛہہ نتہٕ کانٛہہ معجزٕ ہوومُت۔ دَپان، مےٚ تہِ ہاو تہٕ کانٛہہ معجزہ، بہٕ مانہٕ پیغمبر۔ حضرت رسول کریم صلی اللہ علیہ وسلم ووٚتھُس اورٕ واپس۔ دَپان، اے یار، اے صدیق، کیا وہ معجزہ کم ہے جو تو نے ملک شام میں دیکھا ہے؟ اورٕ ووٚتھُس واپس، دوٚپنَس، تۄہہِ کَتہِ ٲس خبر؟ تۄہہِ کَتہِ پتہ؟ دوٚپُن، وہ نبی ہو ہی نہیں سکتا جو مکے میں بیٹھ کے ملک شام کی خبر نہ رکھتا ہو۔ صدیق اکبرس ژٔج کرٛٮ۪کھ نیٖرِتھ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ دوٚپُن، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ ییٚلہِ اسلامس منٛز دٲخل گوٚو، اسلامس منٛز ییٚلہِ کنورٹ گوٚو، فرماوان، وُنہِ چھِ ژوٗرِ ژوٗرِ پران نماز عربٕکۍ مسلمان۔ جناب محمد ژوٗرِ ژوٗرِ۔ دپان، بڑان بڑان گٔے تعداد مسلمانن ہٕنٛز 38۔ کۭتیاہ؟ 38 گٔے مسلمانن ہٕنٛز تعداد۔ ییٚلہِ 38 مسلمان بنے، سیدنا صدیق اکبر رضی اللہ عنہ آو اکہِ دۄہ در خدمت جناب نبی لولاک علیہ الصلوۃ والسلام۔ دوٚپُن، محبوبہ، اکہِ لٹہِ پرہو خانہ کعبہ کِس صحنس منٛز نماز۔ اکہِ لٹہِ پرہو۔ أسۍ کیٛازِ ژوٗرِ ژوٗرِ پران؟ اورٕ ووتُس محمد رسول اللہ۔ دوٚپُن، نہ، نہ، وُنہِ نہٕ کینٛہہ، وُنہِ چھِ مسلمانن ہٕنٛز تعداد واریاہ کم، ول پرو، کینٛہہ چھُنہٕ پرواے۔ فرماوان صدیق اکبر رضی اللہ عنہ کوٚر بیٚیہِ زور، اصرار کوٚر۔ حضور علیہ السلام ؤتھِس، دوٚپُن، پکھ سا، ییٚلہِ ژٕ ونان چھُکھ تہٕ نیرو۔ یِم گٔے مسجد حرام کِس حدیمس اندر، صحنس اندر۔ اتہِ گوٚو کھڑا سیدنا صدیق اکبر۔ گۄڈٕنیُک وٲعظ، گۄڈٕنیُک تبلیغ کرن وول، گۄڈٕنیُک مبلغ حضرت سیدنا۔ یہِ گوٚو عربٕچ سرزمین پٮ۪ٹھ کھڑا۔ ییٚلہِ کھڑا گوٚو، اتہِ لوگُن خطاب دیُن عربہٕ کٮ۪ن لوٗکن، اے عربہٕ کیو لوٗکو، مےٚ چھُوا مانان صدیق؟ دوٚپُس، آ، ژٕ چھُکھ پٔزۍ جور صدیق، چھُکھ ژٕ پٔزۍ پٲٹھۍ۔ چانہِ دٔسۍ چھُنہٕ گوٚمُت وُنیُک تام أکِس رۄپیہِ تہِ اورٕ یور۔ فرمونکھ، اچھا ٹھیٖک، یہِ چھُ وَنان مانان یعنی محمد، یہِ چھُ وَنان مانان امیٖن تہٕ صادق۔ دوٚپُکھ، آ، یہِ تہِ چھِن مانان امیٖن، پٔزۍ جور صادق مانان۔ یِم ٲسۍ پنُن امانت تُلان تھاوان کٔمِس اَتھِ؟ جناب محمد۔ دوٚپُکھ، یہِ کرِ نہٕ امانتس خیانت۔ اللہ، وُچھ تعلیٖم کیٛاہ ٲس محمد رسول اللہ۔ فرماوان، ییٚمہِ ساتہٕ یِمو أمِس بھروسہٕ دیُت، دوٚپُکھ، تیٚلہِ مٲنۍ تو، یہِ چھُ خۄداے سُنٛد نبی، ییٚمِس تُہۍ پوٗجا چھِو کران، یِمن کَنٮ۪ن تُہۍ نَوان چھِو، یِم چھِنہٕ تُہنٛدۍ خۄدا، یِم چھِنہٕ تُہنٛدۍ معبوٗد، یِم چھِنہٕ تُہنٛدۍ خۄدا کینٛہہ۔ أمۍ سُنٛد یُتُے ووٚنُن، عربٕکۍ لوٗکھ ؤتھۍ تھوٚد، یِم کٲفِر، یِم مُشرِک ؤتھۍ تھوٚد۔ یِمو کٔڑۍ کھۄربان نٮ۪بر تہٕ لٲیِکھ لایِن جناب محمد رسول اللہ۔ صدیق اکبر رضی اللہ عنہ پیوٚو یکدم پٮ۪ٹھ نبی پاک علیہ السلامن۔ یہِ چھُ باقین پننٮ۪ن 17 یارن ونان، ہتا یہِ نیٖوُن، یہِ نیٖوُن۔ فرماوان، یُتھُے نبی پاک علیہ السلام کڑنہٕ آو، ژٔلۍ یِم پنٕنۍ یار ہٮ۪تھ۔ اللہ، نبی پاک علیہ السلام یتھ اتہِ پھسیو تنہا سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تُہۍ وٕچھِو یار کیٛاہ اوس، یارِ غار کیٛاہ اوس۔ یہِ پھسیو تنہا۔ فرماوان، یُتھُے یہِ تنہا پھسیو، یِمو کٔڑ کھۄربان نٮ۪بر تہٕ یِمو لٲگۍ چوب دِنہِ صدیق۔ اکبرس۔ ییٖتۍ دِتِکھ چوب حضرت سیدنا صدیق اکبر رضی اللہ عنہس۔ یہِ گوٚو کرٛش، پتھر آو تہٕ ہوشی چھُنہٕ یِوان۔ دپان اُمید آیہِ کرنہٕ وٕنۍ نتہٕ وٕنۍ کرِ انتقال حضرت سیدنا، وٕنۍ نتہٕ وٕنۍ کرِ انتقال۔ فرماوان أہنٛدِس قبیلس لٔج خبر، بنو تمیمس لٔج خبر، ابو قحافہس لٔج خبر۔ یِم آیہِ دوان تہٕ دوران، یِمو وول قبرس منٛز حضرت سیدنا صدیق اکبر رضی اللہ عنہ تہٕ ترٛووُکھ گرِ۔ بنو تمیمس اندر یُتھُے اَتہِ ترٛووُکھ، اورٕ آیہِ واپس۔ یِمو کوٚر اعلان عربٕچ سرزمین پٮ۪ٹھ، دوٚپنکھ، اے عربٕکیو لوٗکو، اگر میٲنِس فرزندس کینٛہہ کیُتھ اوسوٕ، ابو قحافہ یُس نہٕ مسلمان چھُ امہِ ساتن کینٛہہ، أمۍ کوٚر اعلان، دوٚپنکھ، اگر میٲنِس فرزندس کینٛہہ کیُتھ اوسوٕ، جنگ خٲطرٕ روٗزِو تیار، لڑنہٕ خٲطرٕ روٗزِو تیار۔ یہِ اعلان کوٚرُکھ تہٕ آے واپس۔ حضرت سیدنا صدیق اکبر رضی اللہ عنہ برونٛٹھ کنہِ، دپان، أمِس چھُنہٕ ہوشی یِوان۔ ییٚلہِ دۄہ ہیوٚتُن روزُن، ٲخری پڑاو ییٚلہِ دۄہس آو، فرماوان صدیق اکبرن کھوجہِ أچھ۔ کیٛاہ کھوجہِ؟ چشمانِ مبارک ییٚلہِ کھوجہِ، یِمن ٲس پتہ یہِ وَنہِ گۄڈٕنیُک کلام بیٚیہِ کینٛہہ۔ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، ما فعل رسول اللہ۔ گۄڈٕنِچ کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ دوٚپنکھ، مےٚ وۄنۍ ووٚن، میون نبی چھا ٹھیٖک؟ یُتھُے یِمو یہِ کلام بوٗز، یِم ژٔلۍ سٲری، دوٚپُکھ، وٕچھ، ییٚمۍ أمِس چوب دیٛانٲوۍ، یہِ چھُ گۄڈٕ تٔمۍ سُنٛدُے ناو ہٮ۪وان۔ یُس أمِس ژوٚل تَتہِ، یہِ ترٛووُکھ تنہا، تہٕ یہِ چھُ تٔمۍ سُنٛدُے ناو ہٮ۪وان۔ یِمو لٲج پانہٕ ؤنۍ گُفتگوٗ کرٕنۍ، یِم ؤتھۍ تہٕ درٛاے۔ دَپان، اَکہِ اَکہِ درٛاے أمِس پننہِ قبیٖلٕکۍ سٲری۔ اَتہِ چھِ اَکٕے ہمدرد آسان، سۄ چھِ پنٕنۍ موج۔ اللہ۔ مگر موجی یٲژ ژٔج نہٕ صدیق اکبر رضی اللہ عنہس ترٛٲوِتھ۔ آ، موج چھِ یورٕ کلام کران پننِس بچس، گوٚبرا، ژٕ ما چٮ۪کھ کینٛہہ میانہِ پُترا، میانہِ لۄکٹہِ جگرا، ژٕ ما کھٮ۪کھ کینٛہہ؟ یہِ ووتُس واپس سیدنا صدیق اکبر، دوٚپُن، موجی، بہٕ کیٛاہ کھٮ۪مہٕ، بہٕ کیٛاہ چٮ۪مہٕ؟ گۄڈٕ وَن تہٕ میون نبی چھا سلامت؟ موج ؤژھٕس واپس، میانہِ پُترا، بہٕ لگے بلاے، مےٚ نا چھَنہٕ پتہ سُہ چون محمد صلی اللہ علیہ وسلم کتہِ چھُ۔ اور ووت صدیق اکبر رضی اللہ عنہ، دوٚپُن، موجی اُمِ جمیل چھے حضرت سیدنا فاروق اعظم سٕنٛز ہمشیر۔